تہٕ یَتھ مسجد شریٖفَس منٛز، یُس زَن أسۍ بیٚیہِ کُنہِ مسجد شریٖفَس منٛز وٕچھان چھِنہٕ کینٛہہ، دانٕچ چھےٚ جاے، باضٲبطہٕ چھِ اَتہِ بُخٲرۍ بَنٲوِتھ۔ اَتھ مُتعلِق ؤنۍتو اَسہِ۔ الحمدللہ، یَتھ 150 ؤری پرٛانہِ مسجد شریٖفَس منٛز نٮ۪ماز پَرنُک چھُ اَکھ الگٕے لُطف۔ تہٕ یہِ مسجد شریٖف کَتہِ چھےٚ؟ پَزے چھےٚ 150 ؤری پرٛٲنۍ۔ تہٕ آز تہِ چھِ آباد۔ یہِ نَنہِ تۄہہِ سٲنِس أزکِس یَتھ ویٖڈیوَس منٛز۔ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ الحمدللہ، الحمدللہ۔ یہِ موقعہٕ میلیو اَسہِ زِ أسۍ یِمو یَتھ پرٛانہِ مسجد شریٖفَس منٛز، یۄس زَن اَلہٕ پَلہٕ 150 ؤری پرٛٲنۍ چھِ۔ اَمِکۍ یِم دیوٗن ہیٚکِو تُہۍ وٕچھِتھ، یِم کۭتیٛاہ کھٔلۍ چھِ، لگ بگ آسَن یِم 1-2 فُٹہٕ۔ تہٕ اَتھ پَتہٕ یہِ نقشہٕ کٲری کٔرِتھ، یُس زَن بورسٕے منٛز کرنہٕ چھُ آمُت۔ تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ یِم اَمِکۍ یِم تاخ چھِ بَنٲوِتھ، یَتھ منٛز وٕنکیٚس ٹوپہِ چھِ آمژٕ تھاونہٕ۔ تہٕ یِتھَے کٔنٮ۪تھ چھِ پرٛٮ۪تھ کُنہِ لَبہِ منٛز یِم تاخ چھِ آمٕتۍ کَڑنہٕ۔ تہٕ ییٚتہِ وٕچھِو تُہۍ بَڑٕ اَکھ خاص چیٖز، یُس زَن بیٚیہِ کُنہِ مسجد شریٖفَس منٛز تُہۍ وٕچھِو کینٛہہ، سُہ گوٚو یہِ دان۔ یہِ دان چھُ آمُت بنٛد کرنہٕ، یہِ چھےٚ باضٲبطہٕ بُخٲرۍ واریاہ ہیوٚر تام، تہٕ اَتہِ چھُ اوسمُت باضٲبطہٕ یِوان پیوَنہٕ۔ یہِ کیٛازِ چھُ اوسمُت یِوان پیوَنہٕ یَتھ دانَس، یُس سُہ تہِ مسجد شریٖفَس منٛز، تہِ تہِ نَنہِ تۄہہِ أزکِس یَتھ ویٖڈیوَس منٛز۔ تہٕ یوٗتاہ تہِ أسۍ یہِ مسجد شریٖف أنٛدرۍ کِنۍ وٕچھو، پرٛٮ۪تھ کُنہِ لَبہِ منٛز چھِ یِمَے نقشہٕ کٔرِتھ یِم تاخ آمٕتۍ بَناونہٕ، تِم آمٕتۍ کَڑنہٕ۔ تہٕ تِمَن ہُنٛد یُس زَن دیوٗن چھُ، سُہ تہِ چھُ اَسہِ ہاوان زِ کوتاہ کھجر چھُ یِمَن آمُت تَمہِ ساتہٕ تھاونہٕ۔ اَمِچ لٔکرِ ہٕنٛز اگر أسۍ کَتھ کَرو، کینٛہہ معموٗلی طور چھُ سیٚزر آمُت کَرنہٕ تہٕ تَمہِ پَتہٕ چھِ آمٕژ یہِ لٔکٕر لاگنہٕ اَتھ۔ تہٕ یُکُن پَکو أسۍ یَتھ کارنَرَس منٛز تہِ، یُس زَن یہِ کوٗن تہِ چھُ، یَتھ کوٗنَس منٛز چھُ تھوڑا بہت وۄنۍ اَتھ پھرٛاٹہٕ گٔمژٕ تہٕ تَتھ چھِ پَتہٕ آمٕژ پٮ۪ٹھٕ مرمت کَرنہٕ۔ تہٕ أسۍ پَکو وۄنۍ یُس زَن اَسہِ قبلہٕ گاہ چھُ، سُہ چھُ ییٚمہِ آیُک۔ اَتھ چھِ پٮ۪ٹھٕ یِم نقشہٕ گٔری کٔرِتھ بورسٕے منٛز۔ تہٕ أسۍ کَرو ییٚتہِ کٮ۪ن لوکلَن سۭتۍ کَتھ، تِکیٛازِ تحریٖری طور چھُنہٕ اَسہِ یَتھ مسجد شریٖفَس مُتعلِق کانٛہہ تہِ ڈاکِمٮ۪نٛٹ میلان، کانٛہہ تہِ کِتاب میلان۔ البتہ یِم زَن ییٚتہِ روزَن وٲلۍ لُکھ آسَن، تِمَن آسہِ اَمِچ ضروٗر علمیت۔ تہٕ ییٚمہِ آیہِ چھُ اَسہِ آمُت پَتہٕ تاخ خانہ تھاونہٕ۔ تاخ چھِ یَتھ مسجد شریٖفَس منٛز زٕ، تہٕ یہِ تاخ تہِ وٕچھِو تُہۍ، یہِ تہِ چھُ پرٛانہِ اندازکُے۔ تہٕ یہِ زَن أسۍ ییٚمہِ تاکٕچ کَتھ کَرو، یہِ چھُ دوٗرِ نَنان زِ یہِ چھُ تاخ چھُ آمُت کھولنہٕ تہٕ تَمہِ پَتہٕ چھُ آمُت یہِ اَتھ تاخ منٛز بَرنہٕ۔ ییٚمہِ اَندٕ تہِ یِمَے دیٖنۍ تہٕ یِمَے تاخ چھِ، یِم زَن پرٛٮ۪تھ کُنہِ لَبہِ منٛز تُہۍ وٕچھِتھ ہیٚکِو، زٕ زٕ، ترٛےٚ ترٛےٚ۔ تہٕ گیس چھُ، یہِ تہِ چھےٚ وۄنۍ گٔمٕژ زمانٕچ کَتھ۔ تہٕ الحمدللہ پَرو بیٚیہِ مسجد شریٖف، تۄہہِ ہاونُک دیُتُن اَسہِ توفیٖق۔ مُنیٖر سپیٖکس چھُ ہمیشہِ کوٗشِش یہِ کَران زِ یِم زَن اَسہِ رٮ۪وایتہٕ چھےٚ، یِم زَن اَسہِ یِم آثارِ قدیٖمہ چھِ پرٛٲنۍ یا نموٗنہٕ چھِ، یا کَتھٕ چھےٚ، دٔلیٖل چھےٚ، تِم چھِ أسۍ یَژھان تۄہہِ تانٮ۪تھ واتناوٕنۍ ویٖڈیو فارمیٹس ہٕنٛدِس صوٗرتَس منٛز۔ تہٕ یَتھ مسجد شریٖفَس مُتعلِق کَتھ کَرنہٕ باپَتھ چھِ اَسہِ سۭتۍ بُزرگ ییٚمہِ گامٕکۍ، یِم چھِ غلام احمد گنایی صٲب۔ شُکریہ تُہٕنٛدِ تشریٖف آوری خٲطرٕ۔ یِتھ پٲٹھۍ مےٚ ووٚن برونٛٹھٕے تہِ، یہِ چھِ لگ بگ 150 ؤری، تَمہِ علاوَے آسہِ یہِ۔ اہن حظ۔ بوزنہٕ پٲٹھۍ بُزرگن نِش۔ تہٕ یَتھ منٛز چھِ ٲسمٕتۍ پَران، تِمن دۄہن چھِ ٲسمٕتۍ ییٚتہِ 10-15 نفر، لۄکُٹ گام چھُ اوسمُت، اہن حظ۔ زٕ پانٛژھ گرٕ ٲسمٕتۍ۔ تہٕ تِمن دۄہن چھِ بنٲومٕژ تِمو محنتہٕ سان، دٲنۍ تہِ چھِس دٔرۍ۔ تہٕ پیٚٹھِم نہٕ لٔکٕر چھِ یِہوٚے یۄس ییٚتہِ چھِ آسان پھرٛٮ۪س لٔکٕر۔ اہن حظ۔ جنٛگلہٕ لٔکٕر چھِنہٕ یہِ کینٛہہ۔ لٔکٕر نہٕ بِلکُل کِہیٖنۍ، بِلکُل کِہیٖنۍ۔ تہٕ کیٛاہ چھِ وَنان، صرف نیوٗ اَکہِ پھِرِ اَتھ سہلابَن یہِ اَکھ کوٗن اَکھ، اہن حظ۔ تَمِچ چھِ اَسہِ پَتہ۔ تہٕ سُہ بَنووُ پَتہٕ اَتھ۔ یِم چھِ سیرِ تہِ ڈِفرَنٹٕے۔ اہن حظ۔ یَتھ چھِنہٕ، یَتھ ٲسۍ وَنان تِم پرٛٲنۍ آبہٕ سیرِ۔ یِم یَتھ لاجہِ منٛز چھِ۔ یِم یَتھ لاجہِ منٛز چھِ۔ تہٕ وۄنۍ وٕچھتو تُہۍ، یَتھ ما چھُ کُنہِ ساتہٕ گوٚمُت اَمہِ بُنیہِ سۭتۍ نہٕ کینٛہہ نہٕ، کُنہِ سۭتۍ نہٕ کُنہِ قٕسمُک یہِ ہسا یہِ پھرٛاٹھ نہٕ کینٛہہ نہٕ۔ اہن حظ۔ تہٕ یہِ چھُ ہاوان کہِ کوتاہ چھِ ٲسمٕتۍ محنت کران یِم لوکلی نفر ییٚتہِ نہ چھِ ٲسمٕژ۔ زوٚن کوتاہ چھُ یِمن اوسمُت؟ زوٚن کوتاہ چھُ اوسمُت تہٕ شوق کوتاہ چھُ۔ شوق کوتاہ چھُ اوسمُت۔ یُس آب سیٖر ؤنِو تۄہہِ، یہِ چھُ مےٚ تہِ بوٗزمُت آز گۄڈٕنِچ پھِرِ تہٕ مےٚ باسان وٕچھن والیو تہِ ما آسہِ بوٗزمُت گۄڈٕنِچ پھِرِ۔ اہن حظ۔ یہِ آب سیٖر یہِ کِژھ ٲس آسان؟ سۄ چھِ ٲسمٕژ آبہٕ سیٖر، تۄہہِ وٕچھوٕ نیٚبٕرۍ کِنۍ تہِ یہِ چھُ۔ یہِ حظ یہِ لۄکٕٹ پَہَن آسان مۄچرٕ تَلہٕ۔ اہن حظ۔ یہِ چھِ ٲسمٕتۍ تَتہِ، اَسہِ چھُ أکِس بُزرگَس نِش بوٗزمُت کہِ یہِ یۄس ہسا أسۍ رَب بَناوان ٲسۍ، تَتھ ہسا ٲسۍ أسۍ چاروٲے پھِرناوان، دانٛد پھِرناوان، سۄ ٲس سٮ۪ٹھاہ مضبوٗط گژھان۔ تَتھ ٲسۍ سۄ کِسٕر ترٛاوان، اہن۔ کٕنکہٕ کِسٕر، سۄ ٲس گژھان سٮ۪ٹھاہ دٔر۔ تہٕ تَمہِ چے ٲسۍ یِم سیرِ بَناوان۔ تَتھ اوس ہۄکھنَس لَگان واریاہ کال، پَتہٕ ٲسِس ییٚتی کَران پۄختہٕ کوندَن منٛز۔ اہن حظ۔ سۄے چھِ لٲجمٕژ یَتھ۔ تُہۍ کَمہِ اندازٕ چھِو وَنان یہِ ہیٚکہِ ٲسِتھ 150 ؤری؟ بوٗزِو تُہۍ، اَکھ چیٖز چھُ، یِمَن دۄہَن بہٕ 60س منٛز چھُ مےٚ، سُہ حظ اوس لگ بگ اَسہِ مٲلۍ سُنٛد پیٚتٕر، احد گنایی اوسُس ناو۔ سُہ حظ اوس تِمَن دۄہَن 60 پیٚٹھۍ۔ اہن حظ۔ ییٚلہِ بہٕ 60 وُہُر اوسُس، رِٹایر گٔژھِتھ، سُہ اوس زِندَے حظ۔ تہٕ تٔمۍ سٕے نِش چھُم بوٗزمُت۔ تَتھ چھُس بہٕ کَلکُلیشَن کَران، یہِ چھُ 150 ؤری۔ اَلہٕ پَلہٕ 150، ہیٚکہِ زیادٕ تہِ ٲسِتھ۔ زیادٕ تہِ ہیٚکہِ ٲسِتھ۔ تہٕ یَتھ مسجد شریٖفَس منٛز، یُس زَن أسۍ بیٚیہِ کُنہِ مسجد شریٖفَس منٛز وٕچھان چھِنہٕ کینٛہہ، دانٕچ چھےٚ جاے، باضٲبطہٕ چھِ اَتہِ بُخٲرۍ بَنٲوِتھ۔ اَتھ مُتعلِق ؤنۍتو اَسہِ۔ یہِ چھِ تَمہِ وقتٕکۍ اِمام صٲبَن یِمَن فرمٲیش کٔرمٕژ تہٕ بہٕ ہسا آسہٕ ہا ییٚتی، گوٚژھ مے برونٛٹھ کَنہِ کانٛہہ نٮ۪مازِ گُزارٕے، اہن حظ۔ تیار کَرُن مےٚ کیُتھ بَتہٕ میوٚنٛڈا تہٕ بَس یُتُے چھُ اَتھ مُتعلِق۔ تہٕ اَسہِ تہِ چھُ وٕچھمُت۔ تِم کٕم اِمام صٲب ٲسۍ تِمَن؟ اِمام صٲب اوس مہدٕ شاہ، ییٚتیُک حظ غوثہِ چھُ ژوٚو وَنان تَتھ۔ اہن حظ۔ تہٕ تِمَن پَتہٕ کَنہِ چھِ مےٚ تہِ پٔرمٕژ نٮ۪ماز، یِمو تہِ پٔرمٕژ نٮ۪ماز، تہٕ تِمَن چھِ آسان وۄنۍ گٔمٕتۍ 50 ؤری یِم گُزریمٕتِس۔ یہِ چھِ حظ برونٛٹھٕے اوسمُت اَتٮ۪تھ یہِ دان؟ یہِ حظ بَنومُت بَناونہٕ وِزِ، ییٚمہِ ساتہٕ یہِ مسجد چھِ ٲسمٕژ، تہٕ أتی چھُ حظ یہِ بَنومُت، تھوٚومُت یِمو۔ تِمَن اوسمُت تَمہِ ساتہٕ کیٛاہ تام تصوُر اَتھ مُتعلِق۔ ییٚتی ہسا آسہٕ بَتہٕ میوٚنٛڈ بَناوان شوٗژِ شانہِ۔ باقٕے کیٛاہ۔ تہٕ یُس زَن تۄہہِ کَتھ کٔرٕو أمِس اِمام صٲبٕنۍ۔ تِم ٲسۍ آما۔ آما۔ پَتہٕ اوس تُہُنٛد نیٚچوٗ تہِ پَرناوان واریاہَس کالَس۔ پَتہٕ تُہُنٛد نیٚچوٗ تہِ۔ اچھا۔ کیٛاہ سُہ یُس زَن احساس گَنان چھُ، پرٛٲنِس أکِس آرکِٹیکچرَس منٛز اَژُن، پَتہٕ اَتہِ سربہٕ سجوٗد گژھُن؟ اَتہِ حظ چھِ یاد پٮ۪وان، مےٚ تہِ چھِ پٮ۪وان یاد اَتہِ یِم بُزرگ، مےٚ تہِ چھِ وٕچھمٕتۍ نٮ۪ماز پَران، تِمَن اوس نٮ۪ماز پَرنُک اوس تِمو ہیوٚچھمُت یِتھَے پٲٹھۍ، علما ولما اوسُکھ نہٕ تیوٗت کینٛہہ۔ اہن حظ۔ مگر تِم حظ ٲسۍ سٮ۪ٹھاہ جان، اَڑٮ۪ن ٲسۍ نہٕ یَزارٕے آسان۔ اہن حظ۔ گاسہٕ اوس اَتہِ آسان ترٛٲیِتھ۔ اہن حظ۔ تہٕ یُس زَن أسۍ اَمِکۍ یِم دیٖنۍ وٕچھان چھِ حٲج صٲب، یِم چھِ واریاہ کھٔلۍ۔ اہن۔ یِم آسان 1-2 فُٹ تانٮ۪تھ۔ اہن حظ، 2 فُٹ، 2 فُٹ چھِ۔ آنچہِ دِوان۔ آز چھِ 9 آنچہِ تہِ بَڑٕ مُشکِلی سان أسۍ تھاوان۔ وٕچھتو تَتھ، اَتھ چھُنہٕ کُنہِ جایہِ کرٛیک نہٕ کِہیٖنۍ نہٕ وغٲرٕ شغٲرٕ۔ لگ بگ چھِ اَمہِ تَل چھِ تَران فِکرِ، ییٚتہِ مکانہٕ تہِ چھِ ٲسمٕتۍ یِتھی، ییٚتہِ چھِ مکان تہِ یِتھی ٲسمٕتۍ، خبر تُہٕنٛدِس علاقَس کُن برٛونٛٹھِم مکانہٕ یِتھی۔ اہن حظ۔ تِمَن اوس نہٕ گژھان کِہیٖنۍ اَمہِ سۭتۍ، گُنجو وُنجو سۭتۍ۔ تہٕ بیٚیہِ تالوَس تہِ چھِ اَتھ یِم پَچہِ آمژٕ یِتھَے کٔنۍ رَفلی ترٛاونہٕ۔ رَفلی یِتھَے پٲٹھۍ۔ یِہوٚے 10-20 نفرَن سُم چھِ یہِ مسجد شریٖف۔ تہٕ بَس، اہن حظ۔ مُبارک یَتھ گامَس۔ أزکِس وقتَس منٛز چھِ خاص کَتھ یہِ، یہِ چھِ آباد مسجد شریٖف۔ اہن حظ، آباد۔ آباد، ییٚتٮ۪تھ چھِ وٕنہِ کینٛہہ ہمساے بسان تہٕ تِم چھِ ییٚتہِ صُبحَس کالچَس نٮ۪ماز پَران۔ اہن حظ۔ جُمعہ چھِ پَران بیٚیِس جایہِ۔ جدیٖد طرزُک یہِ جامع مسجد شریٖف ییٚتہِ آسنہٕ باوجوٗد تہِ چھِ یہِ آباد أزکِس وقتَس منٛز۔ تہٕ یہِ چھُ ملپوٗر، ژرارِ شریٖفُک گام۔ تہٕ حٲج صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ یَتھ مسجد شریٖفَس مُتعلِق زان دِنہٕ باپتھ۔ تہٕ غرض غایت چھِ یی زِ أسۍ رژھراوو پَنُن پوٚت کال۔ اہن حظ، یہِ چھِ ڈیوٹی اَسہِ۔ تہٕ وۄنۍ یہِ ڈیوٹی کوتاہ چھِ أسۍ سَمجھان، سُہ چھُ دوٚیِم سوال۔ سوال۔ تہٕ تۄہہِ کٔرٕو کَتھ، تۄہہِ وٮ۪ژھنووُ یَتھ مسجد شریٖفَس مُتعلِق۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، اللہ تعالیٰ تھٲینو سلامت۔ اللہ تعالیٰ تھٲینو سلامت۔ تۄہہِ ییٚتہِ خٲطرٕ۔ سانٮ۪ن وٕچھن والٮ۪ن تہِ تھٲیِن اللہ تعالیٰ سلامت۔ تہٕ غرض غایت یِہوٚے زِ یِم چیٖز ویٖڈیو ڈاکِمٮ۪نٛٹ کٔرِتھ، رژھرٲوِتھ تھٲوِتھ، تاکہِ یِنہٕ واجیٚنۍ پُہہِ زانہِ پنٛنِس پوٚت کالَس مُتعلِق، تِکیٛازِ وق یُس زَن اَسہِ چھُ، سُہ چھُنہٕ کانٛہہ تہِ چیٖز رژھراوان، سُہ چھُ پرٛٮ۪تھ کُنہِ فٲنی فان کران۔ تہٕ أتھۍ اثناہَس منٛز یُس زَن أسۍ آز کران چھِ 2023 منٛز یہِ ویٖڈیو رِکارڈ، یہِ کَتھ سَنَس منٛز یی وٕچھنہٕ، اَسہِ چھُنہٕ تَمیُک کانٛہہ تہِ علم۔ آز وٕچھوا، پگاہ وٕچھوا یا 10 وٕہٕرۍ وٕچھوا تُہۍ، مگر یہِ زٲنِو زِ یُس زَن اَسہِ پرٛزلوُن پوٚت کال چھُ اوسمُت، تَتھ منٛز یِم لَسَن وَسَن وٲلۍ سٲنۍ پُرُکھ چھِ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ دانا، تِم چھِ ٲسمٕتۍ اَسہِ کھۄتہٕ واریاہ گۄنہٕ برٛونٛہہ۔ یُس زَن اَسہِ ٹیکنالجِکلی یَتھ ایراہَس منٛز باسان چھُ زِ سانیو پٔتمیو کیٛاہ چھُ کوٚرمُت۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون أزیُک یہِ ویٖڈیو پَسنٛد آمُت۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٛٹ تہٕ شِیر کٔرِتھ۔ باقٕے ویٖڈیو سٲنۍ پرٛاونہٕ باپتھ ہیٚکِو تُہۍ سٲنۍ یوٗٹیوٗب چَنَل مِسٹر کٲشُر سبسکرایب کٔرِتھ۔ یَتھ ویٖڈیوَس منٛز بَسِو تُہۍ، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔